I would lie on you, mate. I would lie on my knees. Rattoy could rise on a board by a man. What about that? What باش چھُس ترٛاپے روزان اَسہِ چھِ یِوان تحصیٖلَے کھاگ اَسہِ چھِ یِوان تھان تہِ کھاگٕے سَر اَسہِ حظ گٔے پرٛابلِم نۄمَز چھِ کٔلۍ بٲژ زٕ اَکھ یہِ تہٕ بیٚیہِ بیٚیہِ حظ ٲسۍ یِمَن ژور بَچہِ پانٛژھ بَچہِ حظ چھِ یِمَن مُستمِل پانٛژو بَچو منٛز حظ چھِ زٕ بَچہِ یِمَن گٔمٕتۍ لاپَتہ یِہُنٛد پَتہ اَسہِ بوٗز زِ تِم چھِ نِمٕتۍ ہَردٕ سۄرٕش اِرشاد احمد خان وَلَد احد خانَن کِڈنیپ کٔرِتھ یہِ پَتہ کِتھ حظ پٲٹھۍ لوٚگ مےٚ بہٕ حظ اوسُس شاہ سرینگر ییٚلہِ حظ بہٕ تورٕ آسہٕ مےٚ حظ پرُژھ نۄمَن شامَس تُہۍ کَتہِ چھُو بَچہِ کَتہِ چھُو تہٕ یِمو حظ دوٚپ سٲنۍ بَچہِ چھِ گٔمٕتۍ ماتامال کانٛگرِ پورہ ییٚلہِ حظ بہٕ دۄیہِ دۄہہِ کَران چھُس مولوٗم نۄمَن سُہ تٔمِس دوٚپُکھ یِم تہِ گٔمٕتۍ کانٛگرِ پوٗر ییٚلہِ حظ مےٚ مولوٗم کوٚر زِ تِہنٛدٮ۪ن ماسَن تہِ کوٚر فون یِہنٛدٮ۪ن مامَن تہِ کوٚر فون یِہنٛدِس تَمام اَنٛگ ٲشناوَن کوٚر تورٕ فون تِمو دوٚپ نہ حظ یور وٲتۍ نہٕ کینٛہہ بہٕ حظ گوٚژھ اَتھ تَچھان تَچھان مِثال وٕچھان اَتھ کیٛاہ دٔلیٖل چھےٚ یہِ کیٛاہ واقع گوٚو تہٕ پَتہٕ حظ بہٕ بوزان ہَردٕ سۄرٕ چھُ عبدُل اِرشاد احمد خان وَلَد احد خان اَمے دۄہ غایب گوٚمُت پَتہٕ حظ کٔر مےٚ مہربٲنی پنٛنٮ۪ن گامکٮ۪ن بَرادٔرِین مےٚ حظ سوٗزۍ تِمَن نَفر زِ اگر تۄہہِ یِم بَچہِ رٔٹِوُکھ مہربٲنی کٔرِتھ یِم سوٗزِوُکھ واپَس تِمَن حظ سوٗزۍ نہٕ واپَس کینٛہہ تِم حظ دوٚپ اَسہِ چھُ بَچہِ گوٚمُت اَمے دۄہ لاپَتہ بہٕ کیٛاہ حظ کَرَن بہٕ حظ گٔیَس پَتہٕ تھانَس پٮ۪ٹھ تہِ ایس ایچ او صٲبَس کھاگ یِمو حظ دوٚپ اَسہِ تُہۍ ژٔٹِو ایف آی آر پَرواے چھُنہٕ کینٛہہ یَتھ اَندَر اَتھ ٲٹھمہِ تٲریٖخ پٮ۪ٹھ حظ اوس یہِ واقع اَسہِ سَپدیومُت مےٚ حظ چھِ وٕنکٮ۪س بَرادٔری پَنٕنۍ سۭتۍ مےٚ حظ چھُ وۄنۍ باسان مےٚ تہِ ما باسہِ خطرات اَتھ منٛز کیٛاہ نماز چھِ کٔلۍ یِم حظ چھِ دَپان أسۍ کھٮ۪مو زار أسۍ کیٛاہ کَرو بہٕ حظ چھُس مجبوٗر وٕنکٮ۪نَس کُنہِ نَتہٕ کُنہِ گژھنہٕ خٲطرٕ کانٛہہ حل ژھانٛڈنہٕ خٲطرٕ یعنی کہِ پُلیٖس تہِ حظ چھُ اَتھ کاروٲیی منٛز لٔگِتھ مگر کانٛہہ سوراخٕے چھُنہٕ اَسہِ مِلان أسۍ